السلام عليكم ورحمة الله تعالى وبركاته. السلام ورحمة الله وبركاته. معزز سامعین، عزیز عزت قابل قدر بزرگ اور دوستو اور نوجوان اور رفیق ساتھیو، ساری تعریف تحمد الثناء ٲسِن کُنِس محبوٗدِ برحقس، یۄس تعریٖفن لایق ذات چھِ، اور بیٚیہِ ٲسِن بے شُمار دروٗدن ہٕنٛز رحمت، دروٗدن ہٕنٛز ڈٲلۍ سرورِ انبیاء فخرُ موجودات حضرت محمد رسول اللہ صلی اللہ علیہ وسلم. پٔتمٮ۪ن جُمعہن پٮ۪ٹھ ٲسۍ أسۍ بوزان وما ارسلناک الا رحمتا للعالمین، چوٗنٛکہِ پٔتمِس شبس اندر تہِ روٗد أتھۍ پٮ۪ٹھ بیان، لیکِن پٔتمِس جُمعہس پٮ۪ٹھ اوس میون تہِ بیان أتھۍ پٮ۪ٹھ، تتھ منٛز اوس کینٛہہ باقٕے روٗدمُت. انشاء اللہ چھِ مےٚ اُمید اللہ تبارک و تعالیٰ دی مےٚ یتھ جُمعہس پٮ۪ٹھ سُے موضوٗع برونٛٹھ کُن پکناوُن توفیٖق، اور اسہِ سارنٕے دی تتھ پٮ۪ٹھ عمل کرُن توفیٖق. قرآنِ مجیٖدس اندر فرماو وما ارسلناک الا کافتا للناس بشیرا ونذیرا، وما ارسلناک الا کافتا للناس بشیرا ونذیرا، ہر کُنہِ دورس منٛز ہر کُنہِ وقتس اندر اوس رۄبِ ذوالجلال خۄداے پنٕنٮ۪ن پنٕنٮ۪ن ٹایمن پٮ۪ٹھ رۄب سُنٛد خوف اور رہبری کرنہٕ خٲطرٕ سوزان پنٕنٮ۪ن پیغمبر علی نبینا علیہ الصلوۃ والسلام. وما ارسلناک الا رحمتا للناس، تہٕ یتھ اُمتس سوٗزُن رحمتا للعالمین صلی اللہ علیہ وسلم، خۄداے سُنٛد خوف دِنہٕ خٲطرٕ اور پوٗرٕ انسٲنیتس سبق ہاونہٕ خٲطرٕ، پوٗرٕ انسٲنیت سبق دِنہٕ خٲطرٕ. خافت للناس بشیرا ونذیرا، اور تمام انبیاہن متعلق ووٚن پروردگار عالمینن کہِ مےٚ تھوٚو مِنت، یا مےٚ کٔر کُنہِ اُمتس پٮ۪ٹھ مِنت، مگر ییٚمہِ ساتہٕ کافت للناس بشیرا ونذیرا یہِ پیغمبر علی نبینا علیہ الصلوۃ والسلام یتھ اُمتس سوٗز پروردگار عالمینن، دوٚپُن میٲنۍ مِنت چھِ یتھ اُمتس، اور پیغمبر ٲسۍ صرف اُمتہٕ خٲطرٕ یِوان، مگر کافت للناس بشیرا ونذیرا یُس یہِ نبی آو، یا آو نہٕ صرف اُمتہٕ خٲطرٕ یوت کینٛہہ، یا آو پوٗرٕ انسٲنیت خٲطرٕ سوز. ییٚمہِ ساتہٕ یہِ رحمت وول نبی آو، رحمت وٲلۍ نبی دیٖنُک پرچار کوٚر، دیٖنُک پرچار برونٛٹھ کُن پکنووُکھ، تہٕ دیٖنُک پرچار برونٛٹھ کُن پکنٲوِتھ یِم أمۍ سٕنٛدۍ مانن وٲلۍ ٲسۍ، وفاشار ٲسۍ، تِمو اوس گۄڈے انکار کوٚرمُت، تِم ٲسۍ گۄڈے خلاف، تِم ٲسۍ گۄڈے أمِس دپان أسۍ مانوون نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم. ییٚمہِ ساتہٕ تشریٖف اوٚن رحمت للعالمین نبی صلی اللہ علیہ وسلم، اَڑیو ووٚن دوٚپُکھ یہِ نبی چھُ مجنوٗن، العیاذ باللہ، اَڑیو ووٚن یہِ چھُ پاگل، اَڑیو ووٚن یہِ چھُ بٮ۪مار، اَڑیو ووٚن یہِ چھُ مجنوٗن کِس حالتس اندر، مگر رۄبن کٔر أمِس تعریٖف پانے، وما انت بربک بمجنون وان لک لاجرا غیر ممنون، دوٚپُن ہے میانہِ محبوٗبہٕ، پننہِ ذاتُک چھُ قسم، یِم لُکھ تُہۍ مجنوٗن تہٕ پاگل چھُو وَنان، یِم لُکھ تُہۍ مجنوٗن تہٕ پاگل چھُو، یِم لُکھ تُہۍ مجنوٗن سمجان چھُو، پاگل سمجان چھُو، وما انت بنعمت ربک بمجنون،
نبی عظمت وول نبی طلوع آفتاب نبی
ابر رحمت نبی دبا عمر فاروق سے عمر فاروق چکے مول ان جواب دو یہ کات میں سوجوس کرا اے عمر فاروق چکے وہ دے میں سب زیادہ جواب یہ کات اس میں سے کرا علی دار قرض کیا قرض کروں نہ ادا امی سے قرض اس نے چھ کیا سو قرض والوں نہ نک کے عمر فاروق رضی اللہ تعالی عنہ علم نبی صلی اللہ علیہ وسلم یہ فرما عمر فاروق خاموش عمر فاروق کر خاموش نہیں فرما سایتا نبی صلی اللہ علیہ وسلم یہ ممکن طریق کر گستاخی سان کیسے کرتا عمر فاروق رضی اللہ تعالی عنہ کتکن گچھے بجن کتکن گچھے برداشت اللہ عالم نبی چ سمجھان میو نبی چ سمجھان عمر فاروق رضی اللہ تعالی عنہ اے عمر فاروق تو مو کریو واپس من جواب تو مو دی من واپس جواب ایمو کر ہم کلام چنس محبوب صلی اللہ علیہ وسلم سے ایمان دار بھی قرض قرض کر بھی پانی ادا دیر عمر فاروق یو گو دے دن پان سے دیر امیز دی قرض ایم قرض والو سوری نکھ ابو زید چنیر عمر فاروق رضی اللہ تعالیٰ سے ابو زید عمر فاروق اے عمر میں اس نے گستا کی سانکت کا انٹرچس نبی صلی اللہ علیہ وسلم سے میں اس نے بھی سے ایم طریقات کریں کہ میں اس نے دل اس مز خیال کی میں اس نے تصور کرمت کی کہ بکرم طریقات اس نبی سے اے عمر فاروق رضیت باللہ رب و بالاسلام دینا اے عمر فاروق میں چھو بڑے ایمان امت میں چھو بڑے ایمان سے مشرف امت میں چھو بڑے ایمان امت مگر تم ساتھ ام ساتھ تورات اس مجھے ہنس وزاد وزاد اس ام ساتھ انجیل اس مجھے ہنس وزاد اس ام ساتھ زبور اس مجھے ہنس وزاد اس میں اس ایمان بڑے امت اے عمر فاروق میں اس نے گرز کرز آلا کرز یون کے میں اس نے کرز اس پر سوال کرن کے بلکہ میں اس روایت المز وچمت میں اس امن کتاب المز برمت کے ام ساتھ رحمت والنبی اس بروکن کوئی شرارت چکران رحمت والنبی چطور نرمی سام پیشوان رحمت والنبی کیا چھ نرمی سام اے عمر فاروق رضی اللہ تعالیٰ عنہ میں اس نے گرز کی بکر نبی سے بڑی بڑی کلام اے عمر فاروق میں اس گڑی دین اسلام المت شابش بڑی بڑی میں اس دین اسلام میوز دین اسلام گڑے ونمود میوز نئی راد بکر نبی سے بڑی بڑی کلام بلکی رضیتو باللہ ربوں و بالاسلام دینا بوز نبی دین سے بڑی مشرف صبری ومد بوز نبی دین اسلام سے بڑی مشرف صبری ومد مگر میوز نامن کتاب بلندر وچمد کہ مسات نبی از بروٹ کن شرارت کا کرام چھو نبی چھتے مسات رحمت بینید خاموشی بینید رحمت ایک دعا کرن شرارت کرن والیس پیش اے عمر فاروق رضی اللہ تعالیٰ عنہ میں ہوں سے سر کھر کر ان کی چھاپ اس بٹ وما ارسلنا آج گو میں سبھی چیز کے ساتھ نبی میں شرارت اس پہ خاموشی کر میں درائے ہوں میں ہم کتاب نستیم تم کت درائے ہم پوس تو میں کو یقین زیادہ میں کو دل زیادہ تسلا پیس پر چھئے ہوئے وما ارسلنا کا الا رحمت للعالمین یہ ہوئی کس رحمت اللہ مگر ابو زید فرمائے سے عمر واللہ میں یہ سب پراپرٹی چھے یہ ساری پراپرٹی کر اور اب سنی وجہ منز خرچ یہ ساری پراپرٹی کر امتی مسلمات منز تقسیم میں اس نے یہ گرز کی بکرد بیس کرز اس پیٹ بگرائی میں اس یہ ہوئی عزمان کی ہوئی چھا رحمت للعالمین صلی اللہ علیہ وسلم عمر فاروق رضی اللہ تعالیٰ عنہ فرمائے ابو زید اے ابو زید
یہ ساری چھ پراپرٹی کتھ اک تقسیم گژھت امت مسلمہ اندر پراپرٹی کر تم یتیم تم بیوان اندر تقسیم یہ رحمت للعالمین صلی اللہ علیہ وسلم سے تعلق و محبت تھا تو قرآن مجید اندر فرما ما ارسلناک الا کا